السلام علیکم عمران صٲب ٹھیٖک کَتہِ چھُکھ وعلیکُم السلام نظرا اَدٕ سا وَلہٕ وَل بہٕ چھُسے پیاران چکرا کوٚت گژھا یُکنَتھ گامَن اَندَر کُن بیٚیہِ کیٛاہ یارٕ کیٛاہ وَنَے أمِس کیٛاہ نیری چَکرٕ منٛز یَپٲرۍ ٹُویلتھُک رِزَلٹ چھُ کیٛاہ نیرِم چَکرٕ منٛز اَگرَے میون دوس چھُکھ میون بوے چھُکھ چَکرٕ منٛز تہٕ نیرِ نہٕ کِہیٖنۍ تہِ کِہیٖنۍ ژٕ کَر کٲم أسۍ گژھو سون تَتہِ دِمو بیٚیہِ نظر کِتابَن رِزَلٹ چھُ اَمہِ منٛز نیرِ نہٕ کِہیٖنۍ ژےٚ کٕم گام ہیٚیہِ ژےٚ تَلا پَکہٕ نَژوکھ اگر ژٕ میون مَنَکھ آز 6 بَجے چھُے رِزَلٹ أسۍ کَرو کٲم أسۍ پَرو نٮ۪ماز دِو خۄدایَس منٛگو دِو سون یِیَس آر اگر ژٕ میون مَنَکھ وۄتھ پَرو نٮ۪مازا منٛگو تَس خۄدایَس دِو آر یِیَس أسۍ گژھو پاس أسۍ تہِ خۄش تہٕ سون مول موج تہِ خۄش تَلا کَم گام ہیٚتہِ دوٚپُے نہ اَکہِ لَٹہِ مہ ہیٚژ اَمِکۍ گامَس یا نَژو پَکہٕ یارٕ رِزَلٹ آز چھِ شامنَس 6 بَجے ژٕ کیٛاہ وَنان أسۍ نَژو اَسہِ چھِ پاس نیٖرتھٕے یارٕ ہے یارٕ میٲنہِ بہٕ نیرَے گَرٕ بیٚہہ أتی بہٕ نیرَے آز چھِ رِزَلٹ پنٛنہِ جانوَس فون ہیٚلو کَتہِ چھَکھ کیٛاہ دَپَن آز چھِ 6 بَجے رِزَلٹ ژےٚ کیٛاہ چھی باسان ژٕ نیرِکھا اَدٕ بہٕ سُہ چھُ ٹھیٖک مےٚ چھِ پانَس پٮ۪ٹھ یقیٖن 100% بہٕ نیرٕ تَتہِ ژٕ چھِکھا دَپان مِٹھٲے باے بٲگرا تِم بٔڑۍ لوٚڈوٗ اَدٕ سا تُل تیٚلہِ کیٚنٛہہ چھُنہٕ پَرواے اَدٕ سا تُل ہاے میٛانہِ خۄدا صٲب بہٕ چھَس دَپان یہِ میون نیٚچوٗ گژھِ وۄنۍ پاس نیرُن پامَس لایق گژھِ تہِ تھاوُن کیٚنٛہہ میٛانہِ خۄدایا وٕنۍ کٔرزٮ۪س اَصلُک ہدایت ہر کانٛہہ ٲسۍ تِم پاس میٛٲنِس نیٚچوِس تہِ مےٚ چھِ پَتہ مےٚ چھِ اُمید کہِ میون نیٚچوٗ چھُ اَصٕل ہاے میٛانہِ خۄدایا خبر کوٚت گوٚوُس یِم ژٕ کیٛاہ سونٛچان پانَس سۭتی دوٚپمَے ہسا آوکھٕ ژٕ آوُس ژٕ کَتہِ ٲسٕکھ اَتھ پٮ۪ٹھ دُکانَس پٮ۪ٹھ اورٕ ٲسۍ کَران یِم کَتھٕ دوٚپُکھ آز چھِ 7 ہِنٛدے رِزَلٹ تی ٲسٕس بہٕ تہِ بوزان مےٚ دوٚپُکھ آز دوٚپُکھ آز چھِ چٲنِس نیٚچوِس رِزَلٹ اَدٕ أمِس جان مَرگَس ؤنۍ زِ یاد کَر یِتھ نہٕ پَتہٕ پَگاہ پھیر فرق آسی تہٕ نا بہٕ وَنَے ژےٚ کَتھ اَکھ سون نیٚچوٗ نہ ٲس نہٕ نَژان وَژان سۄ ٲس کَران یاد مےٚ چھِ اُمید کہِ سۄ آسہِ پاس ضروٗری آسہِ پاس یِمَے چھِ أزِکۍ لونٛڈٕ دَپان أسۍ گژھو سکوٗل پَتہٕ آسان ہَپٲرۍ تہِ یَپٲرۍ نَژان کورٮ۪ن سۭتۍ تہٕ نا لَگے وۄنۍ دِتھ بہٕ دِمَے ژےٚ پنٛنِس نیٚچوِس پٮ۪ٹھ گارَنٹی سُہ نا چھُنہٕ تَمہِ آیہِ وٕنۍ چھا 7 ؤری شُرۍ چھِ آسان ہِوی وۄنۍ کوٚتُے گوٚو جانو مرگ تہٕ خبر کُس تام یار آیَس دوٚپنَس وَلہٕ أسۍ گژھو چَکرَس آز چھِ رِزَلٹ زیادٕ سُہ ٲس خبر کوٚت گوٚو لَگے ؤنِتھ تہٕ نا کُس تام دوس ٲسٕس تَنہٕ فون کَران پاے کیٛاہ پَتہ چھِ کوٚت گوٚو یِمو کوٚر یہِ دَربٕدَر یِم چھِ دَپان أمِس وَلہٕ ہور یور گژھو ہۄتہِ کالیج دَپان اوترٕ تہِ نِیَن 1000 یو تہِ 1000 یِم چھِ یِمَن کَچَن لاگان اورٕ گژھان نَژنہِ ہے یہِ کیٛاہ سا چھُکھ ژٕ وَنان ژےٚ پَیی چھے سون نیٚچوٗ لَگہِ نہٕ یِمَن کارَن کینٛہہ ژٕ چھُکھ پنٛنِس نیٚچوِس پانَے بَدنٲمی کَران یہِ گوٚوُکھ ژٕ مول ژٕ چھُکھ وَنان تہٕ نٮ۪برٕ کیٛاہ وَننَس ژےٚ تارَے بہٕ تَمے ساتہٕ فِکرِ اگر پھیرٕ فرق ٲسٕے کینٛہہ مےٚ چھُے عزت پانَس أمِس چھُس دِوان بہٕ نیرَے ییٚتہِ نہٕ پھیرٕ فرق آسہِ نہ بہٕ دِمَے ژےٚ پنٛنِس نیٚچوِس پٮ۪ٹھ گارَنٹی سُہ چھِ ٹھیٖک آوکھٕ ژٕ نہ یہِ ٲسٕے وٕنِس تام مول ووڑان دَپان ٲس أمِس چھِ آز رِزَلٹ اگر أمِس فیل اگر فیل درٛاو تہٕ بہٕ ژھٕنَتھ ژٕ تٔتھۍ سۭتۍ گَرَس منٛز کٔڑِتھ وٕنۍ چھے پَیی لَگے وۄنۍ دِتھ میٛانہِ عزتُک سوٗنٛچزِ مٲلۍ سٕنٛدِس عزتُک سوٗنٛچزِ وٕنۍ چھے پَیی لَگے پانَس ژےٚ لَگے وۄنۍ دِتھ ژےٚ چھِ پَے پَتہٕ اگر کینٛہہ پھیرٕ فرق اوسُے سَب ژھٕنی مےٚ گَرَس سۭتی کٔڑِتھ لٔگٕے پَنٕنۍ موج وٲتِتھ لَگے بَلاے رِشتہٕ دارَن نِش تہِ تھٲیزِ عزت ژےٚ چھے پَیی پَتہٕ چھُنہٕ نٮ۪بَر لایق تہٕ کَتھ کَرنَس لایق تہِ چھُنہٕ پَتہٕ تھاوان ژےٚ چھے پَیی تہِ چھِ پوٚز تہٕ آز چھِ 6 بَجے رِزَلٹ وَتھ ہوٚت نیر آژ اَندَر بہٕ دِمَے ژےٚ چاے کَپھا وَتھ نیر ہاے میٛانہِ خۄدایا وٕنہِ تھٲیزٮ۪س پنٛنی خبر یہِ گوٚبُر کوٚت گوٚو أمۍ دَپیو بہٕ گژھٕ نٮ۪مازِ تَنہٕ تہِ گوٚو گَنٹہٕ یہِ آوٕے نہٕ تور واپَس خبر وۄنۍ گژھٮ۪س خٲرٕے آسُن گوٚبرِ آوکھا آوکھا وارٕ کارٕے یوٗتاہ ٹایم کیٛازِ چھُے لَگان ژےٚ چھے پَیی مسجِد شریٖف چھُ دوٗر دوٚپمَے وَن وَن آز چھُم رِزَلٹ اچھا
اوا پریشانی چھ وسن صحیح وسن پریشانی کورمت چھتا کیا چھتا کورمت شکر خدایس کو مے چھ گڑ یکی خدایس پرچھم چو مے کو تھے وین تھاز عزت وین تھاز مالس عزت کیز نبر لایا گس تھا وچ چھ پئی اس چھ غریب غریبن چھ خدا صوبن کو ساسن سات چون کو ساسن دای خر موہ گبر ٹینشن نون دای خر چھ چھ ہر ہمیش موہ ٹینشن چون دل گس خوش گسن نیر نیر نیٹس پٹ دی نظر تو وش درومت ما چھ رزلٹ تپک شاپچے مے وش فونس پ تپک شاپچے اگر فیل اوسک تیل تہ ٹینشن ہز نہ کیا مہ ٹینشن مہ ٹینشن یل تہ محنت چھت کر مے چھ وں پتہ تو چھک اصل لڑکہ چھک نہ لنگور لڑکو مس کیا اویا مولا با نیرے اچھا نیر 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 رب سوال اچھا تول نیرے تول نیر خدا یا من گس پاس نیر مے چھ ایم سی پٹ امید سر یہ گسن پتہ نوکری راگو مے نے خدائے منگن چھس خدایس وی گس کیہ کرن اچھا بہ سو پر تھا تھس پرانا ون بدراسی لگیو اچھا تول وال وال اچھا تول بدراسی تیل ہا اچھا وال تس زوترا پرانا نیتن ہا ہا مے وچ مے وچ چھ گہ سو پر تھون تھاونو تھس پرانا ون یار وے تیل پکچے یارا گسے چاز رزلٹ تے تھے رزلٹ تے چھ مے پائی تے لگی مے میسج اج نے رزلٹ تے بچس پاس تے بوچے ون جانو سکش تے می ون جانو پھیل ولا اگر نے تے مے گس پنس مالس مائش روزنے عزت بیبی لگی بک ونے ویسن سارنی بولو تو سلام کر خوش چھ خوش تو با پاس کو کا پاس اوا تو بہاو لگای وند تو مار کسل کیتا چھ کچو کچو چور تو پاس نہ مت ہا چور تو پاس نہ مت بہاو لگای وند وا وت بہانے کیا چھ یار کر خدا اس کو کیا چھ ضرورت مے چھ کی ضرورت مے چھو دای کر ضرورت میو دای کر چھ تا ون چھ مے چھو دای کر یو ضرورت باقیش مے ضرورت کی مے کیا چھ انو مٹھائی چھ مان اے ایتا خوش ایتا خوش گسی تو مولا بیاک چھ نا کیا لگیو ہتا یہ جاوید چھ نو سس ہمسائے تو وای ساتھ مو بیچور پھیل مے پھیرن مشتا مشتا یہ گس یا تھو مگر اکھ کت ونے تمس نش روزی یہ تھے کر تمس گیز گھر اچھا دب جس کی چھن ٹینشن ٹینشن مر رٹو کی چھ آسن ہوتا رہتا یما ون مے ہز ٹینشن کی کی بیاک چانس دیو کی چھن ٹینشن وقت اکھ آسی تو تہ اسو پاس اوا تو زانے نا کو جاوید زیادہ خوشی کی کی ہن تمس نش گزی تمس سمجھائی زن سیود از ٹینشن مہ کہین کہین تہ تا یہ جاوید حبیب نچو ا بھائی زانن سو سو یا و تم سی دوسرے چا دوست تا اد کیا وای میچ اندر پھیر مے گسا خبر کیا کیا کرو ان کا شیشو ہوئی کس روزن پریت کن سات اد کیا گومڈ گسن گسن کیا اتنا گومڈ رٹک پنس پانس مس بدراوس پاس ہودرا پھیل یہ ازن رٹن دماغس مس کیا تول نیر گوبر بگسا بہن میٹھا ہا مشا نیر اچ خوش گسی نیرن شکر خدا اس کو خدا یا سان لے کر پنن ہدای رزلٹ دومت ون پائی سون شر اندر نیران نبر دپس کیا ہو کمرس مس نبر نیران خبر خار تیل مجھ پھیل گومت سو منچان تو مے تاسن سنا کر پہ آلود نیر وتھ دس نظر تو نا لگے تلا ٹس نظر میون نام نا وتھ تیس موج اگر پھیل تہ آس ثی ٹے ون مے نا ہکس ون تھی وتھ تو نا ٹھیک کر کام بہ دراس پھیل پھیل دراس خبر پھیل تھا خبر کیا پھسرائے کران یہ درومت پاس پھیل آئے ٹمرکس گردن اتھ اتس دود مل لگے مے سو مے گو موزر کر کر قہر یہ پرنائم مے دا یہ نیر پاس یہ لنگور
حکم وچھتا ہم سن نیچو پاس کیا درا مول موچس ونکن کھورن منی کرن جانے مر گچ کشک ڈبو کر بوچو ما زو کڑے نیچو ستے اے بس بس تھائی بس تھائی بس تھائی اے تو نے ہس بھی ہس گئی ہس کالتی خدا یار یہ تو بس بس کاٹ اک سٲری شُرۍ ییٚتی ژےٚ پیی چھِ ماحولٕے چھِ یُتھ تُل بیٚہہ ژٕ بہٕ نیرے پان سُہ تہِ ووت عزت بہتر چھُ پانے مارُن اسلامُ علیکُم آل فرینڈس اسہِ چھِ اُمید تۄہہِ آسہِ یہِ ویٖڈیو آمُت پسنٛد یِنَس برونٛٹھ پٮ۪ٹھ چھِ اکھ گُزٲرِش اگر کانٛہہ شُر پران چھُ تہٕ تٔمِس گژھِ نہٕ پریشر زیادٕ ترٛاوُن کِہیٖنۍ کیازِ ییٚلہِ أمِس شُرِس پریشر ترٛاوو یہِ چھُنہٕ پتہٕ پران کِہیٖنۍ اَمہِ موٗجوٗب بَنٲو أسۍ یہِ ویٖڈیو اگر کانٛہہ فیل نیرِ سُہ چھُ پتہٕ خۄدکٔشی کران مہربٲنی کٔرِو خۄدکٔشی مہ کٔرِو کینٛہہ محنت کٔرِو بیٚیہِ چانس دِیوس بیٚیہِ اگر ویٖڈیوس منٛز اسہِ غلطی آسہِ گٔمٕژ تتھ دیٖزیو معٲفی